سلم سنگِ راہ۔ کلام سنگین، ہم سنگ بھاری۔ ساپنم کلام پننٮ۪ن امواتن اسلافن، بیٚیہِ کٔرِو أمِس اجازت۔ للہٕ ؤنۍزِ زوندو، مہرِ قبوٗلُک سایے، مہرِ قبوٗلُک سایے۔ یاد واے تراوہم خزفِ وصفن خزف۔ مہرِ قبول ساپنم آستانس مہر و سما۔ سراسیم آیہِ، سراسیم آیہِ۔ اللہ تعالیٰ کٔرِن زیارت قبوٗل۔ آمین۔ تُہُنٛد خانہٕ کٔرِن آباد۔ آمین۔ یوٕ کنہِ امہِ سنگلاخ سپُن کٲملن، سپُن کٲملن۔ اکہِ فرسنگ رفیق، اکہِ فرسنگ رفیق۔ فکرن جدایا، فکرن جدایا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یوٕ کنہِ امہِ سنگلاخ کٲملن سپٕنۍ کٲملن۔ اکہِ فرسنگ رفیق، اکہِ فرسنگ رفیق۔ فرہنگِ فکرس تیشۂ عجز بر سر۔ تَلہٕ حض ؤنِو۔ تیشۂ عجز بر سر۔ چرخ برین، چرخ برین وُچھِتھ بے ستون چرخ بہٕ کرٕ بالکل اختصار سان، اللہ تعالیٰ کرِ سون یہِ بوزُن قبوٗل، سٲنۍ یہِ اَڑکٔج زبان تہِ کرِ انشاءاللہ قبوٗل۔ بہٕ کرٕ بالکل اختصار سان، کیازِ اَڑٮ۪ن چھُ صُبحن کامہِ نیرُن، اَڑٮ۪ن چھُ سکوٗل گژھُن، پرٛٮ۪تھ أکِس پنٕنۍ پنٕنۍ کٲم۔ اللہ تعالیٰ کٔرِن تُہنٛدِس روزگارس، تجارتس کٔرِن برکت۔ آمین۔ صاحبِ نظر سٕنٛز نیاز کٔرِن قبوٗل۔ آمین۔ شبِ جمعہ چھُ، بیٛاکھ صلوات سوزو پننٮ۪ن۔ اللهم صل على محمد۔ معبودا، یَوٕ کنہِ امہِ سنگلاخ سپُن کاملن سپُن۔ کاملن۔ اکہِ فرسنگ رفیق، اکہِ فرسنگ رفیق۔ خدایا فکر جدا یا اللهم صل على محمد وآل محمد۔ چھُ فرہادِ فکرس تیشۂ عجز بر سر۔ تیشۂ عجز بر سر۔ چرخ برین وُچھِتھ بے ستون چرخ محکم حوالی، محکم وَرٕ لٲجِو یہِ ہن پانَے۔ محکم۔ چرخ برین محکم۔ وُچھِتھ بے ستون چرخ امہِ کنہِ ترٛوو یِمو سنگِ ہاوس۔ امہِ کمہِ کنہِ ترٛوو یِمو سنگِ ہواس؟ امہِ کنہِ ترٛوو یِمو سنگِ ہواس۔ فلاں خان سایے، فلاں خان حض ؤنِو مےٚ سۭتۍ، پیٚیہِ بُتھِ کِنۍ پتھر ٲسِتھ۔ پیٚیہِ بُتھِ کِنۍ پتھر ٲسِتھ۔ پیٚیہِ بُتھِ کِنۍ پتھر۔ سایے فلک فر۔ امہِ کنہِ ترٛوو یِمو سنگِ ہواس۔ امہِ کنہِ ترٛوو یِمو سنگِ ہواس۔ فلاں خان سایے، فلاں خان سایے۔ ٲسِتھ پیٚیہِ بُتھِ کِنۍ پتھر۔ فلک فر سایے، فلک فر۔ معبودا، امہِ جایہِ شیشہِ ادراک دفعتاً۔ ؤنِو یَن گۄڈٕ۔ امہِ جایہِ شیشہِ ادراک دفعتاً۔ صلوات پٔرِو۔ امہِ جایہِ شیشہِ ادراک دفعتاً، امہِ جایہِ شیشہِ ادراک دفعتاً۔ مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ بیانو مےٚ ہیوٗ لال زبان۔ مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ بیانو مےٚ ہیوٗ لال۔ امہِ جایہِ شیشہِ ادراک دفعتاً، امہِ جایہِ شیشہِ ادراک دفعتاً۔ مقصوٗر کوٚر سنگِ کیٛاہ۔ چھے ادراک دفعتاً، مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ بیانو مےٚ ہیوٗ لال زبان۔ امہِ جایہِ شیٖشے ادراک دفعتاً، مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ معبودا، امہِ جایہِ شیٖشے ادراک دفعتاً، امہِ جایہِ شیٖشے ادراک۔ مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ بیانو مےٚ ہیوٗ لال زبان۔ اتھ تھپھ دِنۍ منٛزٕ منٛزٕ۔ مقصوٗر کوٚر سنگِ حیرتن، معبودا روشن چھُ زی بصیرتن، روشن چھُ زی تُہۍ کیٛاہ چھِو کھوژان ووژان؟ کھوٗژِو نہٕ تُہۍ کینٛہہ، بہٕ چھُس سُے، تُہۍ تہِ چھِو تِمَے۔ مےٚ کوٚر نا عرض، بہٕ کرٕ بالکل اختصار سان، تۄہہِ چھُو سارنٕے انشاءاللہ وارٕ کارٕ پننٮ۪ن پننٮ۪ن کامٮ۪ن نیرُن۔ حضرت زہرا تھٲینو باصحیح سلامت، تُہنٛدِس ایٖمانس تہِ کٔرِن مالا مال، تُہنٛدِس کارس تہِ کٔرِن برکت، تُہنٛدٮ۪ن قدمن قدمن تہِ کٔرِن برکت، پرٛٮ۪تھ بلایو، پرٛٮ۪تھ مرضوانو نِش تھٲینو محفوٗظ۔ سوٗزِو صلوات زون۔ حضرت منشی صفدر علی زِ خدایا، امہِ جایہِ شیٖشے ادراک دفعتاً، امہِ جایہِ شیٖشے ادراک۔ کھوژنہٕ بغٲر ؤنۍزیو وۄنۍ۔ مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ بیانو مےٚ ہیوٗ لال زبانو۔ مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ بیانو مےٚ ہیوٗ لال۔ مقصوٗر کوٚر سنگِ حیرتن، کرِ کیٛاہ معبودا روشن چھُ زی بصیرتن، روشن چھُ زی یدِ قدرتن، یدِ از سنگِ عیانو، از سنگِ عیانو آبِ لال زبان۔ روشن چھُ زی بصیرتن، روشن چھُ زی بصیرتن۔ وۄنۍ آبِ لال زبان، آبِ لال۔ کوٚر چانہِ یدِ قۄدرتن از سنگِ روشن چھُ زِ بصیرتن، روشن چھُ زِ۔ کوٚر چٲنۍ یدِ قۄدرتن از سنگِ عیانو آبِ لال زبان۔ کوٚر چانہِ یدِ قۄدرتن از سنگِ عیانو آبِ لال زبان۔ اللهم صل على محمد وآل محمد۔ نعت کرٛیکھ پٔرِوا تُہۍ؟ تُہُنٛد علامات یی تھٔجوٕنۍ۔ کوٚرُتھ زمیٖن و آسمانس جوہرِ اخضر۔ ترٛےٚ ؤنِو مےٚ سۭتۍ زوٗن دو، مادٕ کَنے سیوٚدُے۔ مادٕ کَنے۔ اللهم صل على محمد وآل محمد۔ کوٚرُتھ زمیٖن و آسمانس جوہرِ مادٕ کَنے اخضر۔ مادٕ کَنے۔ صلوات۔ اللهم صل على محمد وآل۔ ؤنِو نا سٲری مےٚ سۭتۍ زوٗن دو۔ شوٗرُتھ پِلے خاک از جبال۔ للوِتھ ؤنۍزیو۔ شوٗرُتھ پِلے خاک از جبال۔ شوٗرُتھ پِلے خاک از جبال۔ کٲمِلو، تُہۍ پرٛٲرِو، تُہۍ ؤنِو نہٕ کینٛہہ۔ گِرا سنگِ ترٛٲیِو أزِکۍ پٲٹھۍ ژھوٚٹ۔ یہِ گوس اَصٕل، ترٛٲیِو سُہ أزیُک یِتھ پٲٹھۍ آز چھِس ترٛاوان۔ شوٗرُتھ پِلے خاک از جبال۔ ژھوٚٹٕے ترٛٲیزیو کٲمِلو۔ گِرا سنگِ صل على محمد۔ زہرِ مۄہرِ مہر نیرٕنۍ۔ روٗدا یاد؟ کانہِ سماس زہرِ مۄہرِ مہر کانہِ سماس زہرِ مۄہرِ مہر نیرٲنی۔ کانہِ سماس زہرِ مۄہرِ مہر۔ تمے سۭتۍ منٛز مادن سوے تابدار تیار سپنان۔ کانہِ سماس زہرِ مۄہرِ مہر نیرٲنی۔ تمے سۭتۍ منٛز مادن سوے۔ تلا ؤنِو، تابدارے سپنان تیار۔ تابدارے سپنان تیار۔ خدایا شوٗبان الماس کیٛاہ نوٗرٲنی۔ چلو ؤنِو مےٚ سۭتۍ۔ شوٗبان الماس کیٛاہ نوٗرٲنی۔ بر خاک لاجوردی تِم ستارے سپنان تیارے۔ سپنان شوٗبان الماس کیٛاہ نوٗرٲنی۔ شوٗبان الماس کیٛاہ نوٗرٲنی۔ سپنان تیارے۔ بر خاک لاجوردی تِم ستارے سپنان اللہ تعالیٰ کٔرِنو یہِ زیارت۔ آمین۔ یہِ چھَس نہٕ ؤنِو لوٚت لوٚت بَس۔ یا اللہ، کوٚرُتھ یہِ سورُے زیرِ نگیٖن۔ نگیٖن۔ کانہِ نبوت کِس نگیٖن۔ ختمِ نبوت کِس نگیٖنس اوس، نگیٖنس اوس۔ اللهم صل على محمد وآل محمد۔ خاتم المرسلین صلی اللہ علیہ وآلہ وسلم، یِہِنٛدِ یِنہٕ لوٚب جلال۔ ٲیٖنس اوس گۄڈٕ بوٗزِو۔ دیٖن کِس ٲیٖنس خدا کٔرِنو یہِ زیارت۔ بہٕ کَرٕ بِلکُل، تۄہہِ چھو پَے، بہٕ چھُس نہٕ درد زیادٕ پَران کینٛہہ۔ تۄہہِ چھُو کہِ یِمو شوق کوٚرمُت کہِ عزیٖزَن حٲج خدمت۔ بہٕ اوسُس پرٛاران، دَپان اِلیاس چھُ مرثی پَران۔ بہٕ اوسُس روزان أمِس پٮ۪ٹھ پَرنہِ۔ خٲر وۄنۍ، آباد روٗزِو، صحت مند روٗزِو۔ بٔڑ کَتھ چھِ یہِ کہِ با ایمان روٗزِو۔ مُنشی صفدر علیَس چھُ مقام مصنفینو منٛزٕ، یِتھ پٲٹھۍ باقین مصنفینن ہُنٛد کلام، یِمن چھِ سارنٕے پننہِ پننہِ جایہِ عظمت تہِ، اہمیت تہِ، افادیت تہِ، انفرادیت۔ یِتھ پٲٹھۍ تُہۍ مرثی نگارو منٛزٕ علامہ میر تقی میرن تہِ چھِ مرثی لیکھمٕژ۔ تِم تہِ شعرا چھِ یِمو مرثی تہِ لیکھمٕژ۔ مگر اَسہِ نِش چھُ دۄن ہُنٛد تصویر زیادٕ نوٚن اردو ادبس منٛز، سُہ گوٚو انیس تہٕ دٔلیٖل۔ یِم اردو ادبس سۭتۍ آسان، فکشنس منٛز چھِ زٕے ناو اَسہِ میلان، فکشن۔ یعنی اردو، یعنی فکشنس منٛز چھِ زٕ ناو میلان۔ تُہۍ افسانوی ادب پٔرِو، تُہۍ انشائیہ پٔرِو، یا ناول نگٲری پٔرِو، باقٕے باقٕے چیٖز پٔرِو، یِمن منٛز میلنو تۄہہِ زٕ ناو۔ حالانکہ مےٚ چھُنہٕ تِم زٕ ناو ییٚتہِ وَنٕنۍ، کیٛازِ مجلس چھِ با عظمت۔ تۄہہِ تَرِ پانَے فِکرِ ناول نگٲری منٛز کَتھ چھُ عظمت تہٕ افسانہ گویی منٛز کَتھ چھُ عظمت۔ یِتھَے پٲٹھۍ چھُ مرثی ادبس منٛز، رثٲیی ادبس منٛز، مرثی نگٲری منٛز یِمن دۄن جنابن ہُنٛد ناو۔ اَکہِ دۄہ وَنیو مےٚ جنت عظیم گِرداوارس اَتہِ ہفتہٕ کِس، مےٚ وَنیو تَتہِ، دَپیمَکھ، سٲنۍ مُصنِف چھِ تِم، یِمو نہٕ تقلید چھِ کٔرمٕژ۔ کھولُکھ پگاہ شامَس پوسٹ، دوٚپُکھ، أمۍ ہسا ووٚن، یِمن ٲس نہٕ کٲنٛسہِ مُجتہِد سٕنٛز تقلید، یِمن تٔر نہٕ کَتھٕے فِکرِ۔ تقلید گٔے نہٕ سۄ، أسۍ گٔے صحیح حظ تقلید چھَنہٕ۔ یعنی، مثلاً، بہٕ تارٕ تۄہہِ کَتھ فِکرِ یِتھ پٲٹھۍ۔ اگر مرزا ابوالقاسم سُنٛد کلام کٲنٛسہِ جوانس با ادب، یُس ادب نواز آسہِ، ادب پران آسہِ، ییٚمِس لوے کھوے آسہِ شعر لیکھنس، أمِس یی پسند مرزا ابوالکلام سُنٛد یہِ ادب پردٲزی، أمۍ سُنٛد لیکھنُک طریٖقہٕ، أمۍ سُنٛد طرزِ ادا، طرزِ بیان یی أمِس پسند۔ یہِ پکہِ أمۍ سٕے پتہٕ پتہٕ، یہِ کرِ کوٗشش أمۍ سُنٛدُے یہِ نقشِ قدم اختیار کرنُک۔ تیٚلہِ کرِ أمۍ تقلید کٕہٕنٛز؟ سیوٚد کتھا چھِ، کٕہٕنٛز تقلید کٔر؟ أمۍ کٔر مرزٕ سٕنٛز۔ کھوٗژِو مہٕ، بہٕ چھُس نہٕ ہُمہِ تقلید ہٕنٛز کتھ کران کینٛہہ، بہٕ چھُس ییٚتٮ۪تھ تۄہہِ ونان۔ یِتھے پٲٹھۍ چھُ یِم مےٚ دٔبیٖرن تہٕ انیٖسن لیوٚکھ، یِمو یہِ پتھ کُن پنٕنۍ نقوٗش ترٛٲے، یِمو پتھ کُن پنُن ادب ترٛوو، یِم امہِ سۭتۍ مُتٲثِر گٔے، تِمو رٔٹ وتھ تِمن دۄن ہٕنٛز، ٹھیٖک چھا؟ مگر سٲنۍ مرثی نگار چھِ تِم، چوٗنٛکہِ یِمو برونٛہہ اوس نہٕ کٲنٛسے یُتھ نقشہٕ ترٛوومُت۔ یِمو یہِ تہِ کوٚر، یِمو کوٚر یہِ پننہِ معرفت سۭتۍ، پننہِ علمہٕ سۭتۍ، پننہِ تقویٰ سۭتۍ۔ آ، بٔڑ کتھ ٲس یہِ کہِ یہِ یِمن اوس، مثلاً یِتھ پٲٹھۍ آز چھُ ایڈوانس ٹیکنالوجی چھِ، انفارمیشن ٹیکنالوجی چھِ، آز چھُ تمام ایویلیبل، سورُے کینٛہہ۔ اگر تُہۍ دارِ کِنۍ یہِ لٲگِو، ترٛٲیِو اَتھٕ تہٕ سورُے واتہِ تۄہہِ۔ وۄنۍ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اِنسانَس آرڈرَس پٮ۪ٹھ واتان گَرَے۔ مگر ییٚمہِ ساتہٕ یِمو یِم کلام لیکھۍ، تَمہِ ساتہٕ ٲسۍ نہٕ یِم رِسورس فُل، ٲسۍ نہٕ یِم، یوٗت اوس نہٕ یِمَن۔ مثلاً، یِمن ٲس کِتاب انناوٕنۍ ایران، عراق وراق، گوٚو کھال کھال کانٛہہ اوس بِچارٕ ہٮ۪کان تورٕ کِتاب، کھال کانٛہہ اوس اَنان۔ مگر یِمن اَمہِ نیتن، اَمہِ خلوٗصن یوٗت روٗد رٲبطہٕ حضرت امام زمان عجل اللہ تعالیٰ فرجس سۭتۍ یِمن، کہِ بعض اوقات ٲسۍ یِم یژھان کانٛہہ قٕصہٕ وَنُن، یا تہِ خواب وٕچھان، یا تہِ کانٛہہ نتہٕ کانٛہہ منظر گژھِ ہے یِمن تیُتھ کانٛہہ برونٛہہ کنہِ پیش، کہِ یِم ٲسۍ ہٮ۪کان آسٲنی سان، ہٮ۪کان ٲسۍ یِم پننٮ۪ن مرثین منٛز سُہ۔ خبر ییٚتھۍ چھِو تُہۍ، تِم آیہِ نِندٕر، یہِ چھُ شورس، بہٕ کیٛاہ کرٕ؟ بٔرِو وسلام۔ صلی علی محمد و آل محمد۔ اللہ تعالیٰ کٔرِنو دیٖن و دُنیا آباد۔ تَوَے کوٚر مےٚ بیٚیہِ عرض، یِم تہِ سٲنۍ جوان پٔرۍمٕتۍ لیکھمٕتۍ، مول موج چھُ نظر۔ أڑۍ لگن نوحس سۭتۍ، أڑۍ لگن وانس سۭتۍ، أڑۍ لگن ہُتھ سۭتۍ، پرٛٮ۪تھ اکھ بِچارٕ کوٗشِش کران، نہ، بہٕ گوٚژھُس یَتھ منٛز، پرٛٮ۪تھ اکھ چھُ کران۔ دٔپِو کانٛہہ، مثلاً کانٛہہ چھُ کٲنٛسہِ تہِ ییٚمہِ کران، نہ، پرٛٮ۪تھ اکھ چھُ دَپان، نہ، یَتھ محرمس سفرس گوٚژھ کینٛہہ حٲصِل۔ پرٛٮ۪تھ اکھ چھُ یَژھان، نہ، مےٚ تہِ گوٚژھ کینٛہہ یاد روزُن۔ اللہ تعالیٰ کٔرِنو حقیٖقی، حقیٖقی بندن منٛز تہٕ حقیٖقی روزدارن منٛز کٔرِنو محصوٗر۔ بس بالکل اختصار سان ادا، بالکل اختصار سان۔ ییٚلہِ مدیٖنہٕ قٲفلہٕ درٛاو، ییٚلہِ مدیٖنہٕ قٲفلہٕ درٛاو، اَمے نِشستہٕ پٮ۪ٹھ کَرٕ بہٕ شروٗع۔ کرٛیک تہٕ پوٚت گٔژھ ترٛےٚ باب۔ نِشستہٕ، کرٛیک، پوٚت گٔژھ زٕ یا ترٛےٚ باب۔ باقٕے پَرٕ نہٕ بہٕ کِہیٖنۍ۔ یہِ تُہۍ پَران اَتھ چھِو، تہِ پَرٕ نہٕ بہٕ کینٛہہ، اَتھ پَرٕ بہٕ بدل۔ ییٚلہِ مدیٖنہٕ سکھیو امام عالی مقام، ییٚلہِ مدیٖنہٕ پٮ۪ٹھ تیٲری کٔر حضرت امام عالی مقامو، حضرت سید الشہداء علیہ السلامو، بیٚنہِ تہِ چھِ، کورِ تہِ چھِ، اولاد تہِ چھِ، سٲری چھِ۔ حضرت بیمار فاطمہ، ییٚمِس تُہۍ وَنان چھِو، یِہوٚے آیہِ جناب علی اکبر علیہ السلام۔ عرض کوٚرُن، بٲے صٲبا، مےٚ کر بابس نِش سُفٲرِش۔ دوٚپنس، بیٚنہِ تیٚلہِ کیٛاہ؟ دوٚپنس، بابس وَن، دوٚپُس، اگر ژٕ سٲری چھَکھ تُلان کربلا سۭتۍ، مےٚ کیٛازِ چھُکھ ژٕ ییٚتھۍ ترٛاوان؟ مےٚ تہِ چھُ شوق، بہٕ تہِ یِمہٕ بابس سۭتۍ۔ کَتھ سمجھ؟ جناب علی اکبر علیہ السلام ووٚن پننِس بابس، عرض کوٚرُن، بابا، میٲنۍ بیٚنہِ چھِ وَنان، بہٕ تہِ چھَس اشتیاق تھاوان، بہٕ تہِ یِمہٕ بابس سۭتۍ اَتھ قٲفلس۔ اَتٮ۪تھ کَرٕ بہٕ اَکھ جُملہٕ عرض تُہٕنٛدِس خدمتس منٛز، امام عالی مقامُک کیٛاہ ووٚن، اگر تۄہہِ فِکرِ تَرِ۔ مےٚ کوٚر عرض، یِہوٚے چھُ ابتدا تۄہہِ درس، یِہوٚے چھُ ابتدا، اگر تُہۍ حٲضِر ٲسِو۔ جناب علی اکبر علیہ السلام، چوٗنٛکہِ بیٚنہِ چھےٚ طرف، یورٕ چھُ بوے، یورٕ چھےٚ بیٚنہِ، یورٕ چھُ بوے، یورٕ چھُ بیٚنہِ، یورٕ چھُ بوے۔ بوے چھُ زانان بیٚنہِ کَتھ لہجس منٛز ووٚن تہٕ کَمہِ بے بسی ہٕنٛدِس عالمس منٛز ووٚن۔ اے، بہٕ تہِ یِمہٕ۔ حضرت علی اکبر علیہ السلام، بابا، مگر واپس چھُ امام عالی مقام۔ دوٚپُس، مصلحت چھَنہٕ، یہِ چھےٚ تھاوٕنۍ ییٚتھۍ مدیٖنَس منٛز۔ مصلحت چھَنہٕ۔ تۄہہِ چھا سُہ حدیث یاد، عزادارو؟ امام عالی مقام فرماوان، اگر مےٚ 40 گبر آسن، 40 نیٚچی اولاد آسن، تِمن کیٛاہ کرٕ بہٕ ناو؟ علی۔ اگر مےٚ کورِ اتھ ییٖتٮ۪ن عددن منٛز آسن، تِمن کیٛاہ کرٕ بہٕ ناو؟ فاطمہ۔ خبر ییٚتہِ چھُو تُہۍ علی تہٕ فاطمہ۔ حضرت علی اکبر آیہِ۔ دوٚپنس، بیٚنہِ دے، بابہٕ فرماوان، مصلحت چھنہٕ۔ یہِ کوٗر، یہِ بیٚنہِ چھےٚ وَنان، دوٚپنَس، بایا، چون یہِ مُشکِل کَرٕ بہٕ آسان ییٚمہِ کَتھِ سۭتۍ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، بابَس وَن میٛانہِ طرفہٕ۔ دوٚپنَس، بابا، ییٚلہِ ژٕ پَنٕنۍ بیٚنہِ زینب سۭتۍ نِہَکھ، بہٕ تہِ نِمہٕ پَنٕنۍ بیٚنہِ بیمار فاطمہ سۭتۍ۔ اگر تُہۍ ییٚتہِ چھِو، نہ ییٚتہِ چھِو نہٕ۔ بہٕ چھُس نوٚو لَگہِ۔ تھٲیزیو، مےٚ چھُ ذہنَس منٛز، یہِ وٕچھنو۔ چاہے لۄکُٹ یہِ چھُنہٕ بوٚڑ ٲسِتھ، یہِ چھُ اثر بڑان۔ آو۔ امام حسین علیہ السلامن فرمووُس، دوٚپنَس، پَس لال چھَنہٕ۔ یہِ چھُ تھاوٕنۍ ییٚتۍ۔ وۄنۍ وَنہٕ ہا بہٕ تۄہہِ جواب، امام حسینن کیٛاہ فرموو۔ مےٚ چھَنہٕ پَتہ تۄہہِ ییٖوا سمجھ، مگر ییٚمِس سمجھ یی، واللہ، ییٚتہِ نَے وَتہِ، گَرٕ اگر گَرِ تہِ یاد پیٚیَس، گَرِ تہِ وَتہِ۔ امام حسینن فرمووُس، دوٚپنَس، گوٚبرا، بہٕ ہا نِمہٕ ہا یہِ پانَس سۭتۍ، مگر کیٛاہ کَرٕ، کیٛاہ کَرٕ؟ أمِس چھُم نا ناو جیٚجہِ ہُنٛد۔ ییٚتہِ چھُوا؟ أمِس چھُم نا ناو جیٚجہِ ہُنٛد۔ بہٕ چھُس نہٕ یَژھان بیٚیہِ وٕچھَن بہٕ پَنٕنۍ دٮ۪د یزیٖد سٕنٛدِس دربارَس منٛز۔ کیٛازِ؟ میٛانہِ نیٚچوِ اوس ناو فاطمہ، اے سا کھٲجِکھ ظُلمہٕ دربارَس منٛز۔ اگر یہِ میٛٲنۍ کوٗر شام کِس بازرَس منٛز اِستاد روٗز، اگر یہِ میٛٲنۍ کوٗر کوفہٕ کِس بازرَس منٛز اِستاد روٗز، یہِ نہ آسہِ نہٕ میٛٲنۍ کوٗر اِستاد کینٛہہ، مےٚ پیٚیہِ یاد، یہِ چھےٚ میٛٲنۍ دٮ۪د فاطمہ زہرا اِستاد۔ ہیلو۔ سُہ چھُ مجلِس پَران جناب۔ بہٕ وَنہٕ، حضرت معمار فاطمن کیٛاہ کوٚر اَمہِ ساتہٕ؟ یہِ چھَس نہٕ وَنان، وۄنۍ عصرَس اگر تُہۍ بوٗزِو، اگر تُہۍ مےٚ داد دِیِو۔ ییٚلہِ یہِ قٲفلہٕ درٛاو، ییٚلہِ اَتھ درٛاو قٲفلہٕ، معمار فاطمہ چھِ نظر ترٛاوان گرا دٔچھُن۔ تُہۍ بوٗزِو بَلایہِ، اَکہِ لَٹہِ دیٖزیو مےٚ وَنُن۔ اُمید چھم امام حسینس پتہٕ ودان ودان۔ ودان میٲنۍ فِکِر تھٲوۍزِ مالِنیو۔ بہٕ بیمار چھَس نا بابو۔ بہٕ کَس پَنُن دود وَنَے کوٗر۔ اگر حٲضِر چھُ، ودان ودان دِیِو نا جواب، ودان باقا دِیِو نا۔ أمۍ چھِ بیمار فاطمہ سُنٛد ناو، کیٛازِ کۭتیٛاہ بیمار چھِ گرس منٛز؟ اَسہِ چھِ توسُل أسۍ کران، توسُل أسۍ۔ کیٛاہ کران حضرت بیمار؟ نسا بہٕ ییٚتہِ چھۄنِنٕے ژۄسن وٕچھان وٕچھان مرے مالِنیو۔ زندگی وبال گژھم۔ سٮ۪ٹھاہ ووٚنوٕ تۄہہِ، أتی ہٮ۪کہٕ بہٕ دُعا کٔرِتھ۔ وَلہٕ، بہٕ اگر أتی ترٛاوٕ، تۄہہِ ووٚنوٕ، یِہوٚے اوس نا وَنُن، یِہوٚے گٔے۔ یہِ چھُنہٕ ضروٗری وَنُن، اَتھ گژھن 2 گٲنٛٹہٕ ورتٕنۍ نا، یِہوٚے گٔے مرضی۔ یہِ تۄہہِ ووٚنوٕ بَس، مےٚ چھُنہٕ باسان، یہِ چھُ مےٚ نظر پٮ۪وان۔ آے بیمار کورٮ۪ن خبر ہٮ۪وان چھِنا بابو۔ مےٚ بوے علی اکبر ییٚتی تھاوُن ژٕ کوٗر۔ أمۍ آو مۄکلو مےٚ۔ مےٚ چھُ یقیٖن، یُس مےٚ نِشست پَرُن چھُ، رَس رَس دیُن۔ کیٛاہ وَنان بیمار؟ تۄہہِ سِوا منٛگہٕ کیٛاہ؟ تۄہہِ روٚس منٛگہٕ کیٛاہ؟ دٔپِتو یَتھ مدیٖنَس۔ کورِ مولا چھُنا ییٚتہِ کانٛہہ؟ وَدَن وولا چھُنا ییٚتہِ کانٛہہ؟ جوان ہیٚکہِ نہٕ بَڑِ وَدَن باقا دِتھ۔ بیمار پٲٹھۍ۔ تۄہہِ سِوا منٛگہٕ کیٛاہ؟ أتھۍ منٛز چھِ بے کسی اَتھ بنٛدَس منٛز۔ تۄہہِ روٚس منٛگہٕ کیٛاہ؟ دٔپِتو، سیٖن بٲیِس ؤنِو نا مدیٖنَس ہو۔ یَتھ مدیٖنَس۔ مٲنی مکانن منٛگے پانو۔ وۄنۍ روٚژھ منٛگہٕ کیٛاہ دٔپۍتو، یتھ آقا، یہِ چھُ بے ادبی۔ آقا، بے ادبی۔ ییٚلہِ کُنہِ گرس چھُنہ مرُگ پھران، عزادارو، ییٚلہِ مرُگ، پٔزۍ پٲٹھۍ مرُگ پھران۔ مگر خانہ نبوتس کیٛاہ کھوٚت مرگس؟ سٲری مران۔ ہے، تتہِ اوس تیُتُے بس۔ ہے، وۄنۍ کیٛاہ؟ تور نہٕ یِوان وۄندَے گژھنہٕ۔ بٮ۪مار فٲطمہٕ یی وَنان، بابا، بہٕ کیٛاہ کَرٕ یَتھ مدیٖنَس؟ بابا، تۄہہِ وَغٲر کیٛاہ کَرٕ بہٕ؟ ہے، مےٚ کُس پرٛژھِ بابا؟ ہے، بہٕ کَس وَنہٕ پَنٕنۍ کٲم؟ بہٕ کَس وَنہٕ پَنٕنۍ مےٚ؟ اللہ اکبر۔ مےٚ چھُ یقیٖن کانٛہہ جوانا روزِ نہٕ وۄدنَے۔ یُتھُے یہِ مِصرٕ مۄکلٲیِو، ترٛٲیِو نا وۄدَن باقا أمِس غریٖب کورِ، یۄس مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ پرٛاران ٲسۍ، خۄدا کَرِ سانٮ۪ن بٮ۪مارَن شفا۔ تۄہہِ روٚژھ منٛگہٕ کیٛاہ دٔپۍتو، سیٖنہٕ وٲیِتھ وَدان وَدان یَتھ مدیٖنَس۔ بلاے لٔگِو۔ میون اولاد فداہی۔ 9 لچھ نوجوان آباد روٗزِو، علی اکبر کٔرِتھ تُہٕنٛدٮ۪ن جوانن۔ مےٚ چھُنہٕ زیادٕ ضروٗرت۔ بہٕ گوس مطمئن۔ تۄہہِ اوسُس وَنان کیٛاہ؟ دٔپۍ۔ تُہۍ پرٛٲرِو۔ نیٖتن، نیٖتن نتہٕ مےٚ پانس سۭتۍ۔ دٔپۍتو شاہِ دیٖنس، بابس شاہِ دیٖنس۔ بس، بس، بس۔ وۄنۍ پرٛٲرِو، وۄنۍ چھُنہٕ اَمہِ زیادٕ۔ وۄنۍ پرٛٲرِو۔ عزادارو درٛاے۔ ییٚلہِ قٲفلہٕ کربلا ووت۔ حالانکہ مےٚ ووٚن تۄہہِ گۄڈٕ، بہٕ پَرٕ نہٕ تہِ کینٛہہ، یہِ تُہۍ پَران۔ یہِ تُہۍ پَران چھِو، تہِ پَرٕ نہٕ۔ اَتہِ لٔج اَکھ کوٗر۔ اَتہِ تہِ پیٚیہِ اَکھ بے بس کوٗر۔ تُہۍ پرٛٲرِو۔ امام حسین چھُ قسم، مےٚ یُتھ گژھِ تیُتھ گژھِ بہٕ وَنہٕ پانہٕ۔ مےٚ یُتھ گژھِ تیُتھ گژھِ بہٕ وَنہٕ، مےٚ ووٚنوُ تۄہہِ گۄڈَے، بہٕ نا پَرو تۄہہِ تی یہِ تُہۍ پَران چھِو۔ اَتہِ لٔج اَکھ کوٗر۔ یہِ کۄس چھےٚ؟ یہِ چھےٚ علیہ مکرمہ حضرت زینب۔ تُہۍ پرٛٲرِو۔ سوٗر مٔلِتھ نیرنا چھاونا کَنے۔ سوٗر مٔلِتھ نیرنا پھیرنا چھاونا کَنے۔ آقا، اے آقا، معٲفی دِیِو، سوٗر مٔلِتھ۔ سوٗر مٔلِتھ نیرنا پھیرنا چھاونا کَنے۔ ییٚلہِ گوٚنڈُکھ اہلِ بیتن خیمن نار سنگ دِلو کران موسمن لار لار سنگ دِلو۔ آ لگو بلایا۔ مےٚ روٗزِو تُہۍ تہِ۔ پتہٕ پٔرِو تُہۍ پانہٕ۔ اکھ زٕ۔ ییٚلہِ گوٚنڈُکھ اہلِ بیتن خیمن نار۔ اَتھ کارِ پَتہٕ۔ بہٕ ہسا وَنہٕ، مےٚ ووٚن نا گۄڈَے، مےٚ تہِ پَرُن، کِہیٖنۍ تُہۍ پَران۔ یاد روزیو، پَتہٕ پٔرِو دُبارٕ پانہٕ۔ آیے حجابن برقہٕ ہٮ۪وان دَبِتھ، حق ناشناس، حق ناشناس۔ ظٲلِم معصوٗمن طلسمن ٲسۍ کرٲنی۔ ظٲلِم معصوٗمن طلسمن ظٲلِم معصوٗمن طلسمن۔ تۄہہِ چھُو وَنُن صرف یُتُے یوت، لارٕ لارَے بس، لارٕ۔ ہاے ہاے ماجن اَتھِ نہٕ یِوان شیٖر خارے تِژھ۔ دپان بوے بو، اکہِ اندٕ خیمہٕ دزان، تِمن شولہٕ وۄتھٲنی۔ اکہِ اندٕ خیمہٕ دزان، تِمن شولہٕ سبحان اللہ، سبحان اللہ۔ بیٚیہِ اندٕ، بیٚیہِ اندٕ دپان معصوٗم کوٚت گوٚو؟ وَنان کیٛاہ وَنُن؟ کَتھ ژھانٛڈان؟ بیٚیہِ اندٕ معصوٗم وَنان کوٚت گوٚو؟ علمدارے، وفادارے، مٲیموک۔ اَتہِ اَنٛدٕ خیمہٕ دَزان، شعلہٕ وۄتھٲنی تِمن شعلہٕ وۄتھٲنی۔ اَڈٕ پھٔٹۍ معصوٗم وَنان کوٚت گوٚو علمدارے مٲیموک۔ اَکہِ اَنٛدٕ خیمہٕ دَزان تِمن شعلہٕ معصوٗم وَنان کوٚت گوٚو علمدارے بس، وۄنۍ چھِ یِم اکھ زٕ بٲژ۔ یعنی خیمن چھُنہ نار۔ رٲوی دَپان، مےٚ وُچھ اَکھ پیٖپ اَکہِ خیمہٕ منٛز گران۔ پانے کٔرِو خیال، انداز کٔرِو تُہۍ پانے۔ پانے کٔرِو انداز کٔرِو۔ عزادارو، بہٕ دِمہٕ نہٕ تشبیٖہ، نعوذ باللہ۔ نہ، مےٚ چھَنہٕ تشبیٖہ، نہ، مےٚ تَگہِ نہٕ تشبیٖہ۔ مےٚ تَگہِ نہٕ۔ مےٚ تَگہِ، بہٕ وَنہٕ، العیاذ باللہ، بہٕ وَنہٕ گرِ، سانہِ گرِ آسہِ کینٛہہ تہٕ بہٕ وَنہٕ یہِ خیمہٕ، نہ، نہ۔ نہ، یہِ کَتہِ واتہِ؟ نہ، نہ، تہِ بَنہِ۔ مگر خیال کٔرِو عزادارو، خۄدا رٔچھِنۍ اِمام حُسینی، پَتہٕ تُہٕنٛدِس گامَس منٛز آسہِ کینٛہہ۔ سورُے گام چھُ یِوان۔ تَمہِ پَتہٕ تہِ چھُنہٕ پوشان کینٛہہ۔ مگر جناب زینب اوس صحراوَس منٛز تنہا۔ مےٚ چھُنہٕ تۄہہِ قسم دیُن، تُہۍ ؤتھِو تھوٚد، بہٕ چھُس نہٕ تَتھ، واللہ، تَتھ سۭتۍ چھُسٕے نہٕ بہٕ۔ آ، پتھر بِہِتھ یُس تۄہہِ ووٚدوٕ، اگر اَمہِ کھۄتہٕ ہیٚکِو تُہۍ زیادٕ بَڑِ ؤتھِتھ۔ کیٛازِ؟ جناب زینبس اوس تہِ کُس؟ اوس کُس؟ یَس وَنے ہے، مےٚ کٔرۍتو مدد۔ یَس کَرِ ہے آلو ہے، یہِ ژھیوٚرٲیتو۔ کُنسٕے زٔنِس لٔج، اَکہِ خیمہٕ منٛز ٲس نیران، بیٚکِس خیمَس منٛز ٲس اَژان۔ آے ناد والویُن، علمدار بایو۔ زینب سا مشکل پیش آے۔ نہ، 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 بہٕ وٕچھٕ کُس صاحبِ برادر آسہِ یُس پتھر بِہِتھ روزِ۔ نسا اتہِ تھوٚد وۄتھکھ نا، قداوار بایو۔ شبِ جمعہ چھُ۔ اکھ وَدُن باٹھا سوزو۔ یہِ وَدُن کرو انشاءاللہ ییٚمہِ مجلسہِ تہِ برکت۔ اللہ کرِ سانٮ۪ن امواتن اسلافن ہٕنٛز قبر پُر نوٗر۔ سانٮ۪ن گۄنہن کرِ گُذران۔ اکہِ اندٕ خیمہٕ دزان، شعلہٕ وۄتھٲنی تِمن معصوم ودان کھوٚت۔ رٲوی دَپان، ییٚلہِ حظ بہٕ ووتُس، اَتھ خیمہٕ گاہ نیرُن۔ معصوم ودان کوٚت گوٚو علمدار؟ ہے، وَنو، وَنو، زور لگاو، وَنو۔ ہے، چشمہ وَنو، زور وَنو۔ بس ہا، بس، بس، بس۔ تۄہہِ چھُو پتہ یہِ شعلہٕ وۄتھُن کیٛاہ گوٚو؟ شعلہٕ کیٛاہ وۄتھان ٲسۍ؟ یعنی نار برہس وۄتھان۔ نار اوس، یعنی نارن اوس، یوٗت اوس نار حملہٕ آور گوٚمُت کہِ اَتہِ اوس نہٕ اَتھے یِوان، صرف ٲس نارٕ برٛہہ یِوان اَتھِ۔ وۄنۍ کیٛاہ کَرِ جناب زینب؟ اَکہِ اَندٕ، بہٕ وَنہٕ نہٕ، بہٕ ہٮ۪مہٕ نہٕ ناو، کۭتیٛاہ معصوٗم گٔے خیمہٕ نارَس منٛز، کۭتیٛاہَن درٛاو زُو، کۭتیٛاہ گٔے شہیٖد اَتھ خیمہٕ نارَس منٛز۔ جناب زینب ٲس اَکہِ خیمہٕ منٛز نیران، اَڑٮ۪ن یہِ نار ژھیوٚران۔ وُنہِ ٲس آسان اَکہِ خیمہٕ منٛز نیران، بیٚکہِ خیمہٕ منٛز ٲس آلو گژھان۔ باباے! جناب زینب ٲس پھٲرِتھ بیٚیہِ واپس گژھان۔ وُنہِ ٲس آسان بیٚکِس خیمس منٛز گژھنَے، یورٕ اوس گژھان پۄپھَے۔ جناب زینب کیٛاہ کرے؟ تَوَے وَنان صاحبِ کِتاب۔ اَکہِ اَندٕ خیمہٕ دَزان تِمن شعلہٕ۔ یِم پھٹہٕ لد معصوم ونان کوٚت گوٚو۔ تُہۍ چھِو اِمام حسین۔ یہِ راوی وَنان چھُ نعتِ زَنہِ، بہٕ وَنہٕ پانہٕ تُہۍ بوٗزِو۔ راوی یا زینبا۔ پرٛٲرِتھ وَنہِ، ییٚمِس وَدُن یی سُہ وَنہِ پانہٕ۔ چھَکھ کۄنہٕ اَمہِ خیمہٕ نارٕ منٛزٕ زلٲنی۔ چھَکھ کۄنہٕ اَمہِ خیمہٕ نارٕ منٛزٕ زلٲنی۔ وَنان کِنہٕ کینٛہہ وَنان؟ واللہ اگر نَے جِگر پوٚٹ۔ چھَکھ کۄنہٕ اَمہِ خیمہٕ نارٕ منٛز زلٲنی۔ وۄنۍ واپس کیٛاہ ووٚنُس جناب زینب؟ بہٕ کوٚت ژَلہٕ، بہٕ کوٚت ژَلہٕ، اَتہِ چھُم بٲے سُنٛد یادگار۔ بیمارے سُہ تہِ چھُ۔ یا حسین، یا حسین، یا حسین، یا حسین، یا یا بیمار کربلا، یا بیمار کربلا، یا علی ابن الحسین، یا علی ابن الحسین، یا حسین، یا حسین۔ عزادارو، کُس تُلہِ نَرِ جناب زینب سٕنٛدِ ناو؟ چھَکھ کۄنہٕ اَمہِ خیمہٕ نارٕ منٛزٕ دوٚپنَس، بہٕ کوٚت ژَلہٕ، اَتہِ چھُم بٲے سُنٛد یار۔ آغا، اَکہِ لَٹہِ وَن، اَکہِ لَٹہِ وَن۔ بہٕ کوٚت ژَلہٕ، اَتہِ چھُم بٲے سُنٛد۔ سبحان اللہ، سبحان اللہ، سبحان۔ بس، یہِ اکھ بند تہٕ أتی ترٛاوو۔ بس، یہِ اکھ۔ اَدٕ کیٛاہ کوٚر جناب زینب؟ اَدٕ کیٛاہ کوٚر جناب زینب؟ کیٛاہ کوٚر؟ پنُن یہِ رویہِ نازنیٖن کوٚرُن نجف۔ تُہۍ کٔرِو۔ کیٛاہ کوٚر؟ آلو حضرت زینب پننہِ۔ وَدُن بابو پننٮ۪ن کورٮ۪ن چھا مٔشراوٲنی۔ یِہوٚے وَدُن بابا۔ اے خدایا، اے خدایا۔ میون شیرِ خدا بابو۔ بس یِہوٚے اکھ، مےٚ یی نہٕ اَمہِ زیادٕ پَتہٕ کینٛہہ، بس یِہوٚے اکھ وَن۔ پنٕنٮ۪ن ٹاٹھٮ۪ن کورٮ۪ن چھا مٲش یا حسین، یا زینبا، یا امیر المومنین، یا مشکل کشا، یا مشکل کشا۔ عزادارو، بس، بس، بس۔ دَپُن، خدایا قسم چھِ أمۍ سٕنٛدِ جنابِ زینب۔ یِم حال حضرت زینب سۭتۍ سپدان۔ سانٮ۪ن گۄنہَن کر گُزران۔ ییٚلہِ ییٚمہِ دُنیا نِش اَسہِ نِش یہِ باتولہٕ با ایمان۔ قبرِ شۄنٛگُن، قبرِ وَسُن کٔرۍ زِ آسان۔ قبرِ منٛز کٔرۍ زِ دیٖدارِ حضرت سید الشہداء نصیب۔ نہ نماز تگان، نہ روزٕ، کانٛہہ عمل چھَنہٕ خداے تگان۔ قسم چھِ جنابِ زینب کبریٰ سلام اللہ علیہا بے بسی ہُنٛد۔ سانٮ۪ن گۄنہَن کر گُزران۔ سون عاقبت کر محمود۔ بس دوستدارو، بس۔ بہٕ پَرٕ کُنہِ ذٔریعہٕ سے أتی کَرٕ بہٕ دُعا۔ پننٮ۪ن ٹاٹھٮ۪ن خان ماجہِ کورٮ۪ن چھا مٲش تۄہہِ چھُو وَنُن یُتُے یوت۔ چھُنا کَٹہٕ۔ سۄ کوٗر کَرِ کیٛاہ یۄس نہٕ روزان مانہِ دیوارے چھُنا۔ پننٮ۪ن ٹاٹھٮ۪ن کورٮ۪ن چھا مٔشراوان؟ سۄ کوٗر کَرِ کیٛاہ چھُنا گٹہٕ کارے، یۄس نہٕ روزان مالنہِ۔